آداب، خبر وستار سان۔ عمر دراز مانگ کر لائے تھے۔ دو ٹریفک جام میں گزر گئے اور جو دو باقی بچے وہ بھی ٹریفک جام میں ہی گزر گئے۔ شاعری شہر میں فرمانا چاہتے ہیں کہ شہرِ سرینگرس منٛز جایہِ جایہِ یُس سڑکن کٲم چھِ جٲری، سٲری چھِ وٕنکیٚس ونان، اَسہِ ترٛٲیِو تہٕ وۄنۍ زنٛگہِ تٔلی۔ پیٖک آور تہٕ نان پیٖک آورس دوران گھنٹہٕ وادن جام، تِکیازِ سڑکہٕ چھِ سارے پرٛٲٹِتھ، ٲس چھُ واہرٲوِتھ تہٕ گرمہٕ کرٛایہِ چھِ سارنٕے گاڑٮ۪ن منٛز۔ سوارِ چھِ دپان، أسۍ چھِ پاکس منٛزٕے پاکوِتھ۔ مثالہٕ چھےٚ واریاہ تہٕ گول مارکیٹ کرن نگر چھِ یِژھٕے اکھ مثال، ییٚتہِ کُس کپٲرۍ یِوان چھُ تہٕ کُس کپٲرۍ چھُ نیران، تَمِچ مثال چھِ دِنۍ لایق۔ وُنہِ چھُ موسم سانہِ کٔشیٖرِ منٛز خۄشٕک۔ گردِ منٛز چھُنہٕ ویسے تہِ اَسہِ کینٛہہ اَتھِ یِوان۔ بُتھِ چھُ ونٛدٕ یِنہٕ وول، روٗد یا شیٖن پٮ۪نہٕ پتہٕ کۄسہٕ کھٮ۪ژٕر بنہِ یَتھ سٲرسٕے تہٕ سون حال کیٛاہ آسہِ؟ انداز اگر نہٕ تُہۍ کٔرِوٕے، تِکیٛازِ اَسہِ چھِ سٲرٕے پَے۔ بۄنگام کِس عملالس تہِ گٔے جذبات تَمہِ وِزِ بے قوبوٗ، ییٚمہِ وِزِ سُہ 2 گھنٹس برابر زۄوِ ہٕنٛدۍ پٲٹھۍ روٗد أنٛدۍ أنٛدۍ گول مارکیٹس گول گول نژان تہٕ مۄخصر ووت نہٕ توتہِ تہِ سُہ کُنُے۔ آز پیٚیہِ تٔمِس گۄڈٕنِچ لٹہِ ماسٹر سٕنٛز سۄے کتھ یاد کہ زمین گول ہے۔ یِم پروجیکٹ وٲتِن جلدی پننِس پایہِ تکمیلس، تاکہ عوام کٔرِن آرام۔ شُرۍ، بٔڑۍ، سکوٗل بچہِ، افسر چھِنہٕ وقتس پٮ۪ٹھ سکوٗل، دفتر یا پننِس کامہِ کارس ہٮ۪کان وٲتِتھ، وجہ یِہے سڑکن ہٕنٛز کٲم چالوٗ۔ سڑکہٕ بنن، اصل بنن، سمارٹ بنن، مگر جلدی بنن، کیازِ یتھ ما چھُ ہیوٚر کُن بروسہٕ؟ پیوٚو ہے کینٛہہ، پتہٕ یی اسہِ اند ہٮ۪تھ بٔنِتھ۔